Bismillahirrahmanirrahim. मैं फयाज अहमद टीचर यूपीएस मारगा। काठो बच्चों अस्सलाम वालेकुम रहमतुल्लाहि व बरकातहू। आज हमने जो मौजू चुना है ये छठी जमात की उर्दू की किताब। इसका मौजू जो है, सबक जो है हमने आज पढ़ना है वो है नेक आदत। आदमी को जो होता है वो अपने आदत से पहचाना जाता है। इसी बारे में आज हमने बच्चों पढ़ना है। सबसे पहले हमने यहाँ जो मुश्किल अल्फाज हैं उनका माना निकालने की कोशिश की। बच्चों ये आदत है। आदत किससे हम कहते हैं? आदत क्या चीज़ होती है? आदत का मतलब है, मानी है खसलत, इंसान के खसाइल, इंसान सस खसलत, इंसान के नेचर के खसलत पुख्ता गो मजबूत, पुख्ता गो मजबूत। इंसान यीचा उम्र बढ़ान तो इंसान सद आदत मजबूत पुख्त बनान। जाय कर गो रायगान कर, कह चीज नुकसान कर, दरियो दिन बच्चों जाय कर, कह काम जाय कर। गुनाह तो बच्चों पता है, गुनाह खता कसूर। सलीका गो तौर तरीका, इंसान सुन जबान हुंद तरीक क्युथ आसि, कथ बात हुंद तरीक क्युथ आसि, वथनुक बेहनुक तरीक क्युथ आसि, या सलीक वनतोस। दाना तो गोब्रे पता है, दाना गो अकलमंद। गोब्रे आज पढ़ो यम किताब हुंद पांचम सबक, सफा नंबर 29 करो तुम पन किताबन मन सारी। तुम वुचो नेक आदत। इंसान को उसकी आदतों से पहचाना जाता है। इंसान को उसकी आदतों से पहचाना जाता है। यम इंसानस आदत आसि तमे मुताबिक इंसान प्रजनावन। इंसान सज उम्र यीच दो खो दो बढ़ान गछान छु, तीच इंसान सिंद इराद ते पुख्त गछान, तीच इंसान सिंद आदत ते पुख्त तो मजबूत गछान। यूता बच्चे बोड़ गछान छु, तूत तम सिंद आदत ते मजबूत बनान, पुख्त आदत छस बनान। क्योंकि बच्चों तुहज उम्र, तुम लकड़ बच वह, तुम 6वीं जमात सिंद बच वह, तुहज उम्र वनस यह तुहद आदत मजबूत कर, तुहद असल बेहतरीन आदत बनाने, पानस मज बेहतरीन आदत पैदा करने उम्र। तुम लकड़ वह, तुम उम्र ब्रोट, लिहाजा कर अजक पे पानस अंदर असल तो रित आदत पैदा कर। चूंकि ये लकच उम्र मे आदत पे, आदत गछ अल्लाह ताला बच न। अगर तुम आज लकच उम्र मे अपोज वन आदत बोड़ वो रोज तो यह आदत इथे तो बड़ बालिग गो आदत पे इंसान मशान। लिहाजा कर कोशिश करें वकिन से सो आदत बन सो बेहतरीन आदत कर पानस मज पैदा सर जिंदगी सत रोज। तुम पानस पता है अड़ आदत, अच्छी आदतों से फायदे होते हैं। ये इंसान रीत आदत आसन, नेक आदत आसन, अगर तमिस जुट ब्रोट पे तमिस सलाम कर, तमिस रित पे कलाम कर, पानस खुद कोस तमिस पे शफकत कर, तमिस मुदरेर सान कलाम कर, तमें आदत सत अक्सर फायदे वात, नुकसान वातान। रीत आदत रसूल सल्लल्लाहु अलैहि वसल्लम फरमान, सनिस पैगंबर खुदा सल्लल्लाहु अलैहि वसल्लम फरमान अल इल्मु फवक अल अदब, अल अदब अदब इल्म ज्यादा फवकियत हम इल्म फवक अदब माने गो इल्म कोथा इंसान। अगर आदत ठीक कि अखलाकियात ठीक कि मे बसान सह तस्वुर पे अकलन तो असल इंसान से कर तम सह कर बेगलन तो जहलन से। लिहाजा कर सारे खुद असल चीज इंसान मे रित आदत पैदा ग। चूंकि फायदे वात रित आदत आसान, तो अगर खुदा न खास्ता गोब्रियो बच्चों, खुदा न खास्ता अगर इंसान बुर आदत आसान तमिस नुकसान सह जाए कत वातान, तमिस बुर आदत आसान चुगल खिन,
سُہ چھُ کٲنٛسہِ ہٕنٛز چُگل خٲری ہوٚتتھ کران ییٚلہِ تٔمۍ چُگل خٲری کٔر چوٗنٛکہِ یۄس یہِ چُگل کھٮ۪وان چھُ أمِس چھِ پتہ لگان یہِ چھُ یِوان یہِ چھِ أمِس سۭتۍ لڑٲے ژوان یہِ چھِ أمِس سۭتۍ جنگ کران یا أمۍ سٕنٛدِس دِلس منٛز چھِ گژھان أمۍ سٕنٛز نفرت پٲدٕ کیازِ أمۍ ہسا ووٚن میون ادلہٕ بدل برونٛٹھ کَنہِ یہِ بُرٕ عادت لہذا نٔتیٖجہٕ درٛاو أمِس چھِ واتان نۄقصان تہٕ کوٗشِش گژھِ بچو کَرٕنۍ لۄکچار پٮ۪ٹھَے اِنسان گژھِ نہٕ بُرٕ عادتن پانس نِش جاے دِنۍ کینٛہہ أسۍ نِمو فِلمَس منٛز اکھ کلاس چھُ 6مہِ جمٲژ ہُنٛد کلاس یَتھ کلاسس منٛز چھُ بچہِ 10 گُرِو یا 15 بچہِ فرض کرو تُہۍ چھِو 13 بچہِ وٕنکیٚنس یَتھ کلاسس منٛز 13 بچن منٛز خۄدا نہ خاستہ اگر 2 بچہِ ڈیلی یِن ژیٖرۍ سکوٗل یِم چھِ یِوان ژیٖرۍ یِمن بنے عادتن عادتن وارٕ وارٕ ژیٖرۍ اُستاد چھِ کران یِمن نصیحت ژیٖرۍ مہٕ یِیِو کینٛہہ مگر یِہُنٛد عادت چھِ آہستہٕ آہستہٕ یِہنٛدٮ۪ن ہمساے بچن پٮ۪ٹھ یِہنٛدٮ۪ن دوست بچن پٮ۪ٹھ تہِ پیٚوان آز اگر یِم 2 بچہِ ٲسۍ لیٹ یِوان 4 دۄہہِ پتہٕ چھِ یِوان 4 بجہِ لیٹ آہستہٕ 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 چھِ یِم یوٗت گژھان یِہُنٛد یہِ بُرٕ عادت اتھ کلاس پٮ۪ٹھ ہٲوِتھ اکھ دۄہ چھِ واتان نٮ۪صفہٕ کھۄتہٕ زیادٕ کلاس چھِ واتان لیٹ سکوٗل یا کُنہِ دۄہ چھُ واتان سورُے کلاسے ژیٖرۍ تہٕ اُستادس چھُ دِل گژھان کھپ اُستادس منٛز چھِ گژھان پوٗرٕ اِضرٲری پُزِشن گژھان سُہ چھُ دپان یار مےٚ چھُ پرناوُن یِمن بچن مےٚ چھُ لیکھناوُن یِمن بچن یِم چھِنہٕ مےٚ وقتس پٮ۪ٹھ یِوٲنی کینٛہہ وۄنۍ کیاہ کرٕ بہٕ یِمن بچن راتھ اوس مےٚ پرناوُن تِم آمٕے نہٕ راتھ کینٛہہ آز کِتھ کٔنۍ پرناو بہٕ رات کٮ۪ن پرناوان کِنہٕ أزۍ کٮ۪ن پرناو سُہ چھُ گژھان تمہِ جایہِ مجبوٗر پتہٕ چھِ پیٚوان تٔمِس راتُک سبق آز بیٚیہِ پرناوُن پگاہ ییٚلہِ بیٚیہِ بیٖٹھِس گٔرس ییٚلہِ بچہِ بیٚیہِ آسہٕ لیٹ بچہِ بیٚیہِ گوٚرُکھ آز کینٛہہ یِمن چھُ صُبحس پیٚوان پتہٕ پٔتِم سٲرٕے کٲم دۄہراوٕنۍ نٔتیٖجہٕ نیران حٲصِل چھِ یِوان بچو کِہیٖنۍ لہذا کٔرِتھ یُس زن وقتٕچ پابنٛدی چھُ یہِ چھُ اکھ نیک عادت یہِ تہِ گژھِ پانس منٛز اِنسان پٲدٕ کرُن تۄہہِ ووٚنوٕ مےٚ آہستہٕ آہستہٕ چھُ بُرٕ عادت یہِ چھِ سٲرسٕے کلاسس منٛز پتہٕ پننِس لپیٹس منٛز انان اچھا کیازِ چھِ یِوان لیٹ یِم یہِ تہِ چھُ اَسہِ وٕچھُن یِمن چھِ بیاکھ بُرٕ عادت آسان یِمن بچن گوٚمُت یِم ژیٖرۍ یِوان سکوٗل یِم ژیٖرۍ واتان کلاسس منٛز یِمن چھُ آسان اکھ عادتھا گوٚمُت یِم چھِ صبحٲے وۄتھان ژیٖرۍ نِندرِ چوٗنٛکہِ صبحٲے ژیٖرۍ نِندرِ وۄتھُن تہِ چھُ بُرٕ عادت یوٗتاہ اِنسان سُلہِ وۄتھِ نٮ۪ماز پرِ اَتھٕ بُتھ چھلہِ تیوٗتاہ چھُ رُت عادت ییٚلہِ یہِ ژیٖرۍ وۄتھان چھُ أمِس یہِ چھلیا بُتھ یہِ کریا سرٛان یہِ کریا پنٕنۍ وردی ٹھیٖک یہِ کریا پننہِ کِتابہٕ ٹھیٖک نٔتیٖجہٕ نیران أمِس نیران یُس ماسٹر جی أمِس کٲم چھِ آسان ترٲومٕژ پننہِ اُستادن کٲم چھِ آسان ترٲومٕژ کال یہِ کٲم تہِ چھِ أمِس گژھان مٔشتٕے لیکھٕنۍ بامبرِ سۭتۍ ژیر گژھنہٕ سۭتۍ آب ووت سکوٗلس پٮ۪ٹھ اَتہِ چھِ وَنان ماسٹر جِیَس اَپُز کینٛہہ بہانہٕ چھُس وَنان موج ٲسٕم بٮ۪مار ہُہ اوسُم بٮ۪مار یہِ اوسُم کھہَس پٮ۪ٹھ اوسُس گوٚمُت مٲلۍ اوسُس ہور سوزمُت آہستہٕ آہستہٕ أمِس منٛز گژھان ڈیولپ پتہٕ بیاکھ بُرٕ عادت اَپُز یہِ چھُ وَنان اُستاد برونٛٹھ کَنٮ۪ن اَپُز چوٗنٛکہِ اَپُز وَنُن چھُ بُرٕ عادت اَتھ پَزِ نہٕ پانَس سۭتۍ جاے دِنۍ کینٛہہ لہذا اَمہِ جایہِ پٮ۪ٹھ پَزِ اِنسانَس نیک عادت اکھ پانَس منٛز پٲدٕ کَرُن ییٚمہِ نیک عادتہٕ سۭتۍ أمِس گژھِ کٲم یہِ پوٚز صرف پوٚز وَنہِ ییٚلہِ یہِ پوٚز وَنہِ پوٚز وَنہِ ؤنتھٕے چھُ یہِ مجبوٗر گژھان صبحٲے سُلہِ ییٚلہِ یہِ صبحٲے وۄتھان چھُ یہِ چھُ سکوٗلٕچ کامہِ ہن ٹھیٖک پٲٹھۍ کران یہِ چھِ کٲم پَنٕنۍ سکوٗلٕچ یُس زَن اُستادن آسان ٹیٖچرن آسان أمِس تھوٚمُت نوٹہٕ ہن لیکھٕنۍ کِتابہِ پٮ۪ٹھ سوال ہن 4 لیکھٕنۍ یا یاد آنہٕ کٔرِتھ یہِ چھُ یاد تہِ ہٮ۪کان کٔرِتھ یہِ چھُ اَنان سۭتۍ تہِ پانَس یہِ چھُ أمۍ سُنٛد نیک عادت بَنان اَمی وقتہٕ اگر اَمی وقتہٕ پٮ۪ٹھ أمِس سُلہِ ژیٖرۍ ووٚتھ أمِس چھُ گژھان اَپُز وَننُک عادت نٔتیٖجہٕ نیران یہِ چھِ پڑایہِ منٛز تہِ گژھان کمزور أمۍ سٕنٛز زبان تہِ چھِ گژھان کمزور کیازِ أمِس چھُ اَپُز پیٚوان وَنُن أمِس چھِ لاران أتھۍ بَچپَنسٕے منٛز اکھ بُرٕ عادت اللہ تعالیٰ رٔچھِنۍ خۄداے کٔرِنۍ احسان یہِ بُرٕ عادت گوٚژھ نہٕ بَچو تۄہہِ منٛز لۄکچار پٮ۪ٹھ پٲدٕ گژھُن اَتھ بُرٕ عادتَس گژھِ لار کَرٕنۍ بجاے أسۍ کہِ سُلہِ ووٚتھ صبحٲے نِندرِ اَتھ بُتھ چھوٚل نٮ۪ماز پوٚر پَنٕنۍ کِتاب کھوٗج أتھی آو سکوٗل وقتَس پٮ۪ٹھ کوٚر یِمو نیک عادت پانَس منٛز ڈیولَپ نیک عادت کوٚر پانَس منٛز پٲدٕ کیازِ أزِچ کٲم ییٚلہِ تۄہہِ لوڈ چھُو گژھان چھُنہٕ ہٮ۪کان صُبحس کٔرِتھ کینٛہہ دانن ہُنٛد قول چھُ آج کا کام کل پر مت چھوڑو یُس کٲم آز کَرٕنۍ ٲس سُہ پَزِ اَسہِ أزۍ کَرٕنۍ اگر أسۍ أزِچ کٲم پگاہ پٮ۪ٹھ ترٛٲو نٔتیٖجہٕ چھُ نیران نہ چھِ أسۍ پگہٕچ کٲم ہٮ۪کان کٔرِتھ نہ چھِ أسۍ گوٚبرِ ہٮ۪کان أزِچ کٲم کٔرِتھ لہذا کٔرِتھ گژھِ اِنسان کوٗشِش کَرٕنۍ کیازِ سُلے وۄتھنہٕ سۭتۍ چھِ اِنسانَس منٛز یہِ چھُ لاگان ڈنٛگ کا لِباس یہِ چھُ پَنُن لِباس لاگان ٹھیٖک پرٛژھان کٔرِتھ چھِ لاگان پَنٕنۍ اَتھان بُتھٮ۪ن چھِ بوٗٹَس کَران پٲلشَن صاف شفاف پٲٹھۍ نیران پَنٕنِس مستَس تیٖلہٕ ہن دِتھ کنٛگہٕ وَن کٔرِتھ چھِ نیران أتی چھُ باسان یہِ چھُ سکوٗل بَچہِ أمِس چھُ روزان أتی پانَس کُن دھیان اگر أمۍ ژیر کوٚر اگر یہِ سُلہِ صبحٲے ووٚتھ نہٕ کینٛہہ أمِس منٛز بُرٕ عادت ڈیولَپ اوس گوٚمُت ژیٖرۍ وۄتھنُک یہِ چھُ بیٚیہِ بٲیِس سۭتۍ ژوٚوان یہِ چھُ مٲلِس ماجہِ سۭتۍ ژوٚوان یہِ چھُ وَتہِ پَکوٕنِس سۭتۍ ژوٚوان اگر یہِ سُلہِ آسہِ ووٚتھمُت
تیٚلہِ چھُ آسان یہِ خۄش خۄشحال أمۍ چھِ آسان سکوٗلٕچ کٲم تہِ کٔرمٕژ سبقہٕ پَنٕنۍ تہِ یاد کٔرمٕژ بیٚیہِ چھِ وقتَس پٮ۪ٹھ سکوٗل تہِ واتان بیٚیہِ ییٚلہِ أمۍ سُنٛد یہِ لِباس ٹھیٖک ڈنٛگہٕ پٲٹھۍ آسان چھُ صاف شفاف أمۍ سُنٛد وردی آسان أمِس چھُ اُستاد تہِ خۄش کران اُستادَس تہِ چھُ یہِ خۄش کران اُستادَس چھُ یہِ ٹوٹھ لگان ییٚلہِ أمِس سبق آسہِ پَنُن یاد یہِ چھُ اُستادَس ٹوٹھ لگان ییٚلہِ أمۍ سکوٗلٕچ کامہِ ہن آسہِ ٹھیٖک پٲٹھۍ کٔرمٕژ اُستادَس چھُ ٹوٹھ لگان یہِ ییٚلہِ سٲری بَچہٕ وقتَس پٮ۪ٹھ کلاسَس منٛز واتان چھِ اُستاد تہِ چھُ خۄش گژھان اُستاد تہِ چھُ تَمدیٖہی سان پَرناوان کیازِ تٔمِس چھُنہٕ کالُک سبق صُبحس پیوان پَتہٕ نَیہِ سَرٕ پَرناوُن کینٛہہ ٹھیٖک چھا بَچو لہذا کٔرِتھ سُے بَچہِ پَزِ برونٛٹھ کُن یُس وٕکہِ پٮ۪ٹھَے پانَس منٛز رٕتۍ رٕتۍ عادت پٲدٕ کَرنٕچ کوٗشِش کَرِ یَتھ منٛز نیک عادت وٕنکٮ۪ن سۭتۍ پٲدٕ گژھِ سُے بَچہِ چھُ زندگی منٛز برونٛٹھ کُن وٲتِتھ سٮ۪ٹھاہ کامیاب تہٕ کامران گژھان لہذا کٔرِتھ بَچو بہٕ تھاوٕ پوٗرٕ اُمید کہِ یُس سبق اَسہِ آز پوٚر نیک عادت شیٚیِمہِ جمٲژ منٛز گوٚو سُہ نیک عادت نیک خصلت کَرِ پرٛٮ۪تھ کانٛہہ بَچہِ کَرِ پانَس منٛز رٕژٕ خاصلت پوٗرٕ پوٚزٕ خاصلت کَرِ پوٗرٕ پوٚز وَننٕچ خاصلت کَرِ پوٗرٕ اَپُز وَننٕچ بٮ۪مٲرۍ ژھٕنہِ ترٛٲیِتھ یہِ گٔے بٮ۪مٲرۍ اَپُز وَنُن گٔے بٮ۪مٲرۍ یہِ ژھٕنہِ ترٛٲیِتھ ٹوٹَل پوٚز وَنہِ پوٚز وَننہٕ سۭتۍ ہیٚکہِ سُہ پنٛنہِ زندگی منٛز برونٛہہ کُن پٔکِتھ پنٛنِس مٲلِس ماجہِ ہُنٛد دُعا تہِ رَٹہِ پنٛنٮ۪ن اُستادَن ہُنٛد دُعا تہِ رَٹہِ پنٛنہِ سماجُک تہِ دُعا رَٹہِ یہِ ہسا کٔرِ سُے بَچہِ یَس بَچَس یِتھی وٕنکٮ۪نسٕے شیٚیِمہِ جمٲژ پٮ۪ٹھَے رٕتۍ رٕتۍ تہٕ نیک نیک عادت پٲدٕ گژھن تِم روزن أمِس اَتھ زندگی منٛز ییٚلہِ بوٚڑ واتہِ أمِس روزن گوٚبرِو یِم رٕتۍ عادت پانَس سۭتۍ ییٚمہِ سۭتۍ أمِس پرٛٮ۪تھ کانٛہہ آسہِ عزت کَران تہٕ یہِ بَنہِ پَگہُک عزتہٕ وول شہری اِنشاء اللہ